دیٖن ما چھُ ایئر کنڈیشنن منٛز یِوان؟ صوفس پٮ۪ٹھ بِہِتھ ما یی دیٖن؟ اللہ اکبر۔ افغانُک اکھ بوٚڑ بار عالم، تِم آیہِ ہمسایہِ مُلکس منٛز أکِس عالمس نِش مُلاقات کرنہِ۔ غور سان بوٗزِو۔ تِمو کوٚر تِمن ریسپیکٹ، عالم ٲسۍ، آیس کریم ہنا تہِ أنِکھ، بوتلہِ ہنا تہِ أنِکھ، بیٚیہِ تھووُکھ اے سی کمرس منٛز۔ یُتھُے تِمو بوتل چیٚیہِ، آیس کریم تہِ کھیوٚو، تَمہِ پتہٕ لوگُکھ وَدُن ہیوٚن۔ کیٛاہ ہیوٚتُکھ وَنُن؟ کیٛاہ لوگُکھ کَرُن؟ وَدُن ہیوٚن۔ یِم عالم صاحب چھِس فرمان، تِم چھِ حیات وٕنکیٚس، حیات چھِ تِم وٕنکیٚس۔ اے عالم صاحب چھِس فرمان، ییٚتے بوتل چٮ۪تھ لُکھ اَسان، ژٕ کیٛاہ کران یہِ؟ دوٚپنَس، وَدان چھُس یَتھ پٮ۪ٹھ، وَدان چھُس یَتھ پٮ۪ٹھ، یِمن اے سی ین تل تہٕ بیٚیہِ بوتلہٕ چیٚیہِ چیٚیہِ تہٕ آیس کریم کھیٚیہِ کھیٚیہِ چھُنہٕ اِنسان تکالیف برداشت کران۔ یتھ آرامس منٛز چھِنہٕ دیٖنٕچ قدر یِوان کِہیٖنۍ تہِ۔ اگر اِنسانس دیٖنٕچ قدر چھِ، سُہ یی پہاڑن پٮ۪ٹھ تہٕ فاقہٕ دی تہٕ تکلیف تہٕ تاپھ تہٕ تٔژ کرٛایہِ تل بِہِتھ مُصیبتن برونٛہہ کنہِ کھڑا گژھنہٕ سۭتۍ۔ اوے فرمو اللہ تبارک و تعالیٰ سورہ آل عمران، یا ایھا الذین آمنوا اصبروا، اے ایمان والو، کیٛاہ کٔرِو؟ صبر۔ صبر کیٛاہ گوٚو؟ اگر کُنہِ ساتہٕ ژےٚ نیکی کرنس منٛز کانٛہہ رکاوٹ یی، اس کو ماننا، اللہ تعالیٰ سُنٛد حق وہ چھوڑنا، باپ ہو، بھائی ہو، بہن ہو، ماں ہو، بیوی ہو، جو کوئی ہو، اللہ تعالیٰ فرمو، انما اموالکم و اولادکم فتنہ۔ آزمایا جائے گا۔ کس سے؟ تمہارے مال سے۔ کبھی مال آڑے آئے گا، یہاں سے ایمان آڑے آئے گا۔ ایمان کے درمیان، ایمان کے ساتھ مال ہوگا، اس کو ترجیح دو گے، اس کو چھوڑنا پڑے گا، اس کو ترجیح دو گے، اس کو چھوڑنا پڑے گا۔ نتہٕ ایمان تہٕ نتہٕ مال، نتہٕ ایمان کُنہِ ساتہٕ نتہٕ خانداری، نتہٕ ایمان کُنہِ ساتہٕ نتہٕ مول موج، نتہٕ ایمان کُنہِ ساتہٕ نتہٕ اولاد۔ امِچ مثال، نتہٕ مول تہٕ نتہٕ ایمان، حضرت ابراہیم علیہ السلام۔ چھا؟ چھا کِنہٕ کِہیٖنۍ؟ نتہٕ اولاد، نتہٕ ایمان، حضرت نوح علیہ السلام۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ نتہٕ خاندارِنۍ، نتہٕ ایمان، حضرت لوط علیہ السلام تہٕ حضرت نوح علیہ السلام۔ قرآنن کوٚر امیُک ذکر۔ ضرب الله مثلا للذين كفروا امرأة نوح وامرأة لوط۔ اللہ تعالیٰ ہن کٔر مثال بیان کٔمۍ سٕنٛز؟ کٲفرانٮ۪ن ہٕنٛز، دۄن کٲفرانٮ۪ن ہٕنٛز۔ تِم آسہٕ دۄن نبیَن ہٕنٛز خاندارنہِ۔ کۄس کۄس؟ حضرت نوح سٕنٛز خاندارنہِ، بیٚیہِ حضرت لوط علیہ السلام۔ خانداری آڑے، نتہٕ ایمان نتہٕ خاندار۔ قرآن کوٚر امیُک تہِ ذکر۔ وضرب الله مثلا للذين آمنوا امرأة فرعون۔ امرأة فرعون۔ اللہ تعالیٰ ہن کٔر مثال بیان ایمان واجنہِ ہٕنٛز۔ سۄ گٔے حضرت آسیہ، فرعون سٕنٛز خاندارِنۍ۔ نتہٕ فرعون، تٔمۍ سُنٛد تخت تہٕ تٔمۍ سٕنٛز بادشاہ تہٕ تٔمۍ سُنٛد محبت تہٕ تٔمۍ سُنٛد لاڈ پیار تہٕ نتہٕ ایمان۔ آسیہ نے کس کو ترجیح دی؟ اوے کوٚر مےٚ عرض، صبر کتھ ونان؟ حق چہِ وتہِ پٮ۪ٹھ ڈٔٹِتھ روزُن، یہِ نہٕ کینٛہہ تھپیڑ وسہِ یپٲرۍ تہٕ اہن حظ، وۄنۍ کیٛاہ کرو، وۄنۍ دِمہٕ ژھۄپہٕ کٔرِتھٕے۔ نہ، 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 نہ۔ حق چہِ وتہِ منٛز چھَنہٕ ژھۄپہٕ کٔرِتھ بِہُن۔ اپنی چھوڑو نہیں، دوسرے کو چھیڑو نہیں۔ اپنی چھوڑو نہیں، دوسرے کو چھیڑو نہیں۔ بہرحال، اگر اتھ حق چہِ وتہِ پٮ۪ٹھ جان تہِ قربان گژھِ، مال تہِ قربان گژھِ، رۄبن فرموو اتہِ، انما اموالکم و اولادکم فتنہ۔ یِم چھِ سٲری کیٛاہ؟ فتنہٕ نہٕ کینٛہہ، ہُہ فتنہٕ یتھ أسۍ کٲشِر پٲٹھۍ ونان، آزمٲیش، آزمٲیش، آزماوٕنۍ۔ کُنہِ ساتہٕ یِم ٹھرِ یِم بٕتھِ، کُنہِ ساتہٕ یی ٹھرِ اولاد، نتہٕ یی مول موج، نتہٕ یی اولاد، نتہٕ یی مال، نتہٕ یی جاگیر، نتہٕ یی باقٕے چیٖز۔ اب اس وقت آزمایا جائے گا، تم یہ لوگے یا یہ لوگے، ایک کو چھوڑنا پڑے گا۔ لیکن ہر وقت یہ ہوتا ہے۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض زِ ہر وقت چھِنہٕ یِوان آزماونہٕ، یہ کبھی ہوتا ہے۔ اور سُے چھُ آسان امتحانٕچ گٔڑ۔